ہتاے، ہتاے، ہتک ماجہِ ستکلی۔ ژٕ کٔمۍ سٕے لٔڑکس سۭتۍ چھَکھ آسان؟ وَن، ہے، دفعہ گژھِ مےٚ۔ ہے جانو، ہے، ژےٚ چھے پَے بہٕ کوٗتاہ ژےٚ سۭتۍ محبت کران؟ کوٗتاہ؟ ہے، تَتھ ہے چھُنہٕ اندازٕے بابا۔ اندازٕے؟ ہے، اندازٕے چھُنہٕ خۄدا سُنٛد قسم۔ اچھا، ٹھیٖک۔ ہے، بہٕ چھُس ژےٚ پٮ۪ٹھ ختم۔ چانہِ موٗجوٗب ہے کَرٕ بہٕ دُنیاہٕے ختم۔ Oh no! ژٕ چھُکھ مےٚ کَلَس پھَش۔ وۄنۍ کَر اَنَکھ سوٗٹ؟ ہے، بہٕ اَنے ژےٚ سوٗٹ۔ گۄڈٕنیتھ چھُے مےٚ گِفٹ اَکھ اوٚنمُت، یہِ چھُے I phone 12 Max. کیٛاہ چھُے؟ یہِ اوٚنُے مےٚ ژےٚ خٲطرٕ۔ ڈَبہٕ کَتہِ؟ ہاں، ڈَبہٕ کَتہِ چھِ؟ یہِ اوٚنُے مےٚ ژوٗرِ۔ Oh no! ہے، ژےٚ گوٚژھُے آسُن فون، گوٚژھُے نا؟ پوٚتُس ژوٗرِ ہُنٛد ٲسِن، پوٚتُس کیٛاہ ٲسِن۔ پانَس چھِ یہِ؟ ہے، پانَس ہے چھِ مےٚ، مےٚ چھِ ہِشی کَتھا۔ مےٚ کُس ٹٮ۪نشَن چھُ؟ مےٚ گٔژھکھ ژٕ آسٕنۍ خۄش۔ ہے جانو، ژےٚ چھے پَے۔ کیٛاہ؟ ہے، راتھ ہے اوسُس بہٕ گِنٛدنہِ، کیٛاہ؟ راتھ اوسُس بہٕ گِنٛدنہِ، بال آیہِ کیٛاہ؟ یَتھ ٲسۍ تیُتھ لگان والا۔ یَتھ ہا؟ اَدٕ کیٛاہ؟ او، مےٚ زُو پَنُن۔ ہے، اَدٕ کیٛاہ، اَتھ ہے چھُ تیُتھ لگان چونُے قسم یار، ختم ہے گٔے۔ کرکٹن تہِ کٔرۍ ختم یار۔ وۄنۍ کَر اَنَکھ ژٕ مُنٛزِم یور؟ مُنٛزِم یور، وۄنۍ کیٛاہ چارہ چھِ؟ أسۍ ہے چھِ پھیران تام۔ نہ، اَسہِ اوس صُبحٲے گَرِکٮ۪ن پَے، تِم دِنہٕ مےٚ۔ کیٛاہ مطلب پَے لَگہِ؟ وۄنۍ دَپ وٕچھ اَسہِ کُن۔ ہے، اَدٕ اَسہِ کُسٕے کَرِ کینٛہہ؟ نہ، یہِ۔ اَدٕ کَرِ کُس اَسہِ کینٛہہ؟ وۄنۍ ٹھیٖک۔ اَکہِ دۄیہِ دۄہہِ سوزنَے بہٕ۔ گۄڈٕنِچ چھِنہ چون مول وَنان، سُہ چھُے بیکار۔ بہٕ چھُس بیکار تہٕ مانیٛا؟ آ۔ ہے، دٔپۍزٮ۪س ہے، نَتہٕ ؤنۍزٮ۪س بہٕ کھٮ۪مو زہر۔ اَدٕ۔ چھُنہ ٹھیٖک؟ اَدٕ وَلہٕ ٹھیٖک حظ چھُ تیٚلہِ۔ وۄنۍ أسۍ ہے نیرو تیٚلہِ۔ وۄنۍ وۄنۍ۔ جب سے ہو گیا مجھے پیار، دل بچہ سا لگتا ہے، دل بچہ سا لگتا ہے، دل بچہ سا لگتا ہے۔ ژٕ کیٛاہ أمِس سۭتۍ کران ییٚتہِ؟ کیٛاہ، یہِ چھِ مےٚ زنان، ہا؟ ہے، راتھ ٲس بایکہِ پٮ۪ٹھ۔ کٔمِس سۭتۍ؟ ہے، آو سا کٔمِس تام نفرس سۭتۍ۔ مےٚ کَتہِ چھُ پَتہٕ سُہ کُس اوس؟ ہے، مےٚ اوس یہِ تٔمۍ سۭتۍ۔ ہے، مےٚ ووٚن نہٕ، ہے، مےٚ ووٚن، ہے، گوٚمُت چھُکھ دربدر۔ ہے، گوٚمُت دربدر۔ ہے، یہِ چھُ گوٚمُت دربدر، ہے۔ ہے، چھُ وَنان اَپُز۔ ہے، چھُ سُہ احمد پول، یُس سُہ پول۔ چھُ پول۔ ہے، اَدٕ کیٛاہ چھُ، یہِ چھُ پول۔ بہٕ دَپان، یہِ کیٛاہ مےٚ کَران کَتھ؟ ہے، اَدٕ کیٛاہ، ژٕ ما ٲسٕکھ پٔزی پٲٹھۍ؟ نہ۔ ہے، بہٕ گۄڈٕنیتھ چھُ مےٚ ژےٚ پٮ۪ٹھ پانہٕ کھۄتہٕ زیادٕ بھروسہٕ۔ یِم حظ چھِ آزٕکۍ فِلم، یِم چھِ دَزان سانہِ سۭتۍ، دَزان۔ مےٚ ووٚن، یِم آو کانٛہہ ہمساے۔ ہے، ہمساے، ہے، تۄہہِ ہمساے کیٛاہ کَران مےٚ؟ ہے، بَچہِ، مےٚ باسے ہے، مےٚ ترٛٲوٕے کَتھ، کیٛاہ؟ مٲلِس تہِ ووٚنُے مےٚ، 13، 14 چھُے خانٛدر۔ ٹھیٖک حظ چھُ، 13، 14۔ آ، 13، 14۔ سُہ چھُ کٲلۍکٮ۪تھٕے، کٲلۍکٮ۪تھ ژھٕنو أسۍ خانٛدر کٔرِتھ، چھُنہ ٹھیٖک؟ نِشٲنۍ کَر کَرو؟ نِشٲنۍ کَتی کَرو وٕنہِ، وٕنہِ۔ سُہ چھُ کٔرتھٕے، چھُنہ؟ ہے، سُہ چھُ کٔرتھٕے۔ اَدٕ نیر ژٕ وٕنہِ، ہا؟ بہٕ نیرٕ، ہا؟ ہے، خبر یہِ گوٚو کَر گٔے، پرٛٮ۪سَن لوٚگ نار۔ خبر کوٚت گوٚو؟ وۄنۍ یہِ اَتھ اَسہِ پرٛٮ۪س یہِ شیٖرِتھ۔ گُلاب! ہا گُلاب! ہا گوٚکھا مٔرِتھ گُلاب! Oh no! کوٚت گوٚو؟ ہا گُلاب! ہے، کیٛازِ؟ سرمہٕ گُجلی، پریشٲنی أنِتھ تُلِتھ۔ کَتہِ اوسُکھ؟ لوٚگے نار، کَتہِ اوسُکھ؟ ہے، شیٖرِتھ۔ ہے، بہٕ کیٛاہ کَرٕ؟ مٲلِس ؤنۍ زِ بٲیِس، سُے دِیہِ شیٖرِتھ، ہے۔ ہے، ژٕ وَن، ہے، ژٕ وَن اَنُن، ہے۔ ہے، بہٕ کَتھ اَنَے، ہے، کُلہٕ مول، تَمہِ دۄہ ٲسۍ وَنان، بہٕ چھُسے یہِ، بہٕ چھُسے یہِ۔ کُلہٕ یہِ شِکَس، یہِ شِکَس ہا چھِ باسان۔ ہے، اَن کھا یہِ کیٛاہ؟ ہے، بہٕ کَتھ اَنَے؟ کُلہٕ گٔمٕژ چھَکھ دربدر۔ ہے، نٮ۪بر، ہے، بہٕ کَرٕ تیٚلہِ مالے گژھِ مالٮ۪ن۔ کُلہٕ گٔمٕژ چھَکھ دربدر۔ ہے، یہِ آسان میٲنِس نصیٖبَس، ژٕ وٕچھ۔ تَمہِ دۄہ ژٕ وَنان، بہٕ وَنَے تاج بیول۔ ہاے، بہٕ وَنَے ژےٚ ترٛپوٗر تاج بیول۔ ہتو، مےٚ وٕچھ چون یہِ۔ کوٚت گوٚمُت دربدر۔ ہسا بہٕ ژَلَے مالٮ۪ن۔ کوٚت پٮ۪ٹھ دیُن مےٚ چوب، پٮ۪ٹھ اوسُم، تَمہِ دۄہ اوسُم وَنان، لیز دِیِو۔ آز چھُم دِوان چوب۔ مےٚ تہِ چھِنہٕ آز کارا وارا کٕہٕنۍ۔ مےٚ ہسا بہٕ دِمے یِمَن آز فِتنہٕ تُلِتھ گُلنٮ۪ن۔ مےٚ بوٗز یِمَن چھِ لَڑٲیی پانہٕ ؤنۍ۔ پَکھ سا، بہٕ گژھٕ تیٚلہِ اوٗرۍ تام۔ دِلبرا واتہٕ ماڈل، بہٕ لٔجِس جہنمس منٛز۔ ہاے ہاے، وٕچھ کتھ جہنمس منٛز آیَس بہٕ۔ اَنہٕ۔ وٕچھ پیرَس کیٛاہ چھُ کوٚرمُت أمۍ گُلَن۔ بھابھی، یہِ کَتہِ گُلہٕ؟ ہاں، بھابھی، آ، بیوٹی۔ اچھا، بیوٹی، سُہ کَتہِ؟ سۄ چھِ أنٛدرٕ تَموکھ چٮ۪وان۔ اچھا، وَلہٕ بہٕ آسہٕ توٗرۍ۔ ہے، بیٚیہِ وَنان بھابھی۔ بیوٹی۔ مےٚ چھِ لَگان رۄپیہِ لَچھ بیوٹی۔ Oh no! پیار نے سرعام بدنام کر دیا مجھے، شراب کا غلام کر دیا مجھے۔ گُلاب، وارے چھُکھا؟ وارے اوسکھا؟ ہے، سلامت، ژٕ اوسکھٕ ٹھیٖک؟ اہن حظ، صحت چھُ ژےٚ ٹھیٖک؟ وۄنۍ وَنے تَمہِ دۄہ ژےٚ چھے یہِ زنان خراب۔ کیٛازِ؟ کیٛاہ دٔلیٖل؟ ووٚنمُت۔ کیٛاہ دٔلیٖل؟ سُہ چھِ آسان فقط نژان۔ یہِ اوس فقط آسان لٔڑکَن سۭتۍ۔ وۄنۍ وَن ژٕ، کیٛاہ اوسُکھ ژٕ وَنان؟ دوٚپمَے، یہِ زنان چھے نا ژےٚ خراب۔ کیٛازِ؟ ہے، وۄنۍ وَنے، یہِ چھِ آسان فقط نژان۔ کیٛاہ چھُکھ وَنان؟ اَدٕ کیٛاہ؟ کٔمِس سۭتۍ چھِ آسان نژان؟ ہے، نژان آسان۔ ہے، أمۍ اوٚن حظ سُہ پرٛٲٹھۍ کٔرِتھ، أمِس لوٚگ تَتھ خاندانَس نار۔ ژےٚ کَتہِ مونُتھ تَمہِ دۄہ؟ ہے، چٲنۍ کَتھ ٲس تَمہِ دۄہ پوٚز، وۄنۍ کَرَے بہٕ کٲم اَکھ، اچھا، وَن۔ یہِ وَٹنَے بہٕ ییٚتہِ، یہِ ژھٕنَے بہٕ تٔتھی۔ فتاے! ہے، فتاے! وۄنۍ مےٚ نا بہتر چھُ نیرُن، تَتہِ وۄتھَن کَلہٕ ہیٚرِ۔ فتاے! فتاے! ہتاے، ہتک ماجہِ ستکلی۔ گِنسی لٔڑکس سۭتۍ چھکھ آسان۔ وَن، ہے، دفعہ گژھِ میانہِ کَتھِ۔ دفعہ میون ناو مہ چھُو تۄہہِ لوٚگ یہِ نار۔ ہے، ہے، ژےٚ مےٚ دۄہَے اوسُم وَنان۔ دفعہ گٔژھِتھ، یہِ نہ یور، یہِ نہ یور۔ ہے، دفعہ گژھِ، ہے، بَلاے گژھِ، بَلاے گژھِ دفعہ۔ وۄنۍ یتھ أسۍ ٹھیٖک یہِ شیٖرِتھ۔ گُلا! ہا گُلا! ہا موٗد کافر یہِ کوٚت گوٚو؟ دِلبر مےٚ کٔرِتھما جٲدِ۔ کُس لٔڑکہٕ آواز؟ سڑیا۔ دفعہ، دفعہ۔ نوٗر خان، وۄنۍ چھُ تۄہہِ لٔگِتھ۔